شاہ اکبر دفن، بابا پکان تھٔچ سَے، وُنہِ شام چین وطن۔ رام سکیٖن درٛایس، ژھایَن بہٕ وُنہِ دِوان۔ اَنہِ گَٹہِ وُچھُن ستم آز، دٮ۪د فاطمہس ونان، دٮ۪د میٖر دیوان ٲسٕس۔ رُخسار کٮ۪ن چھکن، بابا پکان تھٔچ سَے، وُنہِ شام چین وطن۔ دٮ۪د میٖر دیوان ٲسٕس۔ رُخسار کٮ۪ن چھکن، بابا پکان تھٔچ سَے، وُنہِ شام چین وطن۔ جزاك الله خيرا كثيرا۔ ہدیہ امام الزمان عجل اللہ تعالیٰ فرجہ، بلند تر صلوات۔ وۄنۍ چھُس بہٕ دعوت دِوان مشہوٗر نوحہ خوان جاوید حیدری صاحب، تِم اَنَن ڈائسس پٮ۪ٹھ تشریف۔ اَمہِ برونٛٹھ زٕ، خیمے میں روتا تھا، خیمے میں روتا اصغر تھا، ماں کے گلے لگتا تھا، ماں کے گلے لگتا تھا۔ بابا نے جب خود پیش کیا، بابا نے جب خود پیش کیا، ظالم نے بھی نہ ترسا تھا، ظالم نے بھی نہ ترسا تھا۔ ہدیہ ابوالفضل العباس علیہ الصلوۃ والسلام، بلند تر صلوات۔ السلام عليكم ورحمة الله وبركاته. بہٕ کرٕ نوحہ پرنہٕ برونٛٹھ گُزٲرِش جوانن، یِم وسن برونٛٹھ کُن۔ تہٕ بیٚیہِ اگر یہِ چھُ، تُہۍ چھِو یور آمٕتۍ کربلا کٮ۪ن لۄکٹٮ۪ن شہیٖدن، لۄکٹٮ۪ن بچن، یِمن منٛز تۄہہِ سارنٕے پتہ چھُ، اکھ اوس حضرت علی، علی اصغر، بیٚیہِ کۄس ٲس؟ جناب سکینہ سلام اللہ علیہا۔ ؤتھِو، ؤتھِو تھوٚد۔ کورِ، کورِ، بِہِو تُہۍ یور۔ ؤلِو تصویٖر دِمو جناب زینب سلام اللہ علیہا۔ ییٚمِس کربلاہَس منٛز تاراج گوٚو، امام حسین علیہ السلام سُنٛد بدن اَکہِ اَنٛدٕ ڈولان، حضرت عباس علیہ السلام سُنٛد شانہٕ ژٔٹِتھ بدن فراتس پٮ۪ٹھ ڈولان، جناب علی اصغر علیہ السلام خۭمن پٔتۍ کِنۍ بابن دفن کوٚرمُت۔ ییٚمہِ پتہٕ تمام گوٚو کربلاہَس منٛز، پتہٕ کٔڑِن جناب زینب قٲفلہٕ ہٮ۪تھ کوٚت؟ کربلا پٮ۪ٹھٕ کوفہٕ، کوفہٕ پٮ۪ٹھٕ شام۔ تہٕ کم صدا ٲس دِوان جناب زینب سلام اللہ علیہا؟ کیٛاہ کیٛاہ آو پیش جناب زینب سلام اللہ علیہا؟ ؤلِو تسلی دِمو جناب زینبس سۭتۍ کرو لیل۔ آئے حجاب زینب، کیُتھ احترام کوٚرہس۔ پھِروُکھ سُہ شہر شہر، ظُلمن تمام کوٚرہس۔ خاک مٔلِتھ چھِ رویس ودنٕچ صدا دِوان۔ تَلہٕ حظ ؤنِو مےٚ سۭتۍ، مَرِ ماجہِ جناب زینب بایو کران کران۔ خاک مٔلِتھ چھِ رویس ودنٕچ صدا دِوان۔ مَرِ ماجہِ۔ مَرِ ماجہِ جناب زینب بایو کران کران۔ خاک مٔلِتھ چھِ رویس ودنٕچ صدا دِوان۔ یاد پٔرِو تٔمۍ سٕنٛز سۄ بے کسی۔ کِتھ پٲٹھۍ آسہِ ہا جناب زینب سلام اللہ علیہا کران؟ خاک مٔلِتھ چھِ رویس ودنٕچ صدا دِوان۔ مَرِ ماجہِ مدینٕکۍ امیر لگیو وتہِ پٮ۪ٹھ غریب مرنس۔ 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 اتھ بے کسی تہٕ صبرس بیٚیہِ تریشہِ تریشہِ کرنس۔ اتھ بے کسی تہٕ صبرس بیٚیہِ تریشہِ تریشہِ کرنس۔ اتھ بے کسی تہٕ صبرس بیٚیہِ تریشہِ تریشہِ کرنس۔ اتھ بے کسی تہٕ صبرس بیٚیہِ تریشہِ تریشہِ کرنس۔ کتہِ کھالہٕ مالہِ روٗدی چھِنو ژےٚ کانٛہہ تُلان۔ کتہِ کھالہٕ مالہِ روٗدی چھِنو ژےٚ کانٛہہ تُلان۔ مرِ ماجہِ ناوِ زینب آیو کران کران۔ سر ییٚلہِ جُدا ژےٚ کوٚرتھَے، مےٚ کُن وٕچھان اوسُکھ۔ سر ییٚلہِ جُدا ژےٚ کوٚرتھَے، مےٚ کُن وٕچھان اوسُکھ۔ سر ییٚلہِ جُدا ژےٚ کوٚرتھَے، مےٚ کُن وٕچھان اوسُکھ۔ سر ییٚلہِ جُدا ژےٚ کوٚرتھَے، مےٚ کُن وٕچھان اوسُکھ۔ کس در دِلس لوٚت لوٚت آلو دِوان اوسُکھ۔ کس در دِلس لوٚت لوٚت آلو دِوان اوسُکھ۔ کس در دِلس لوٚت لوٚت آلو دِوان اوسُکھ۔ کس در دِوان اوسُکھ۔ میجی تریشہِ مرٕنۍ آسہِ ہا مےٚ زانٛہہ مشان۔ میجی تریشہِ مرٕنۍ آسہِ ہا مےٚ زانٛہہ مشان۔ مرِ ماجہِ ناوِ زینب آیو کران کران۔ میجی تریشہِ مرٕنۍ آسہِ ہا مےٚ زانٛہہ مشان۔ مرِ ماجہِ ناوِ زینب آیو کران کران۔ زولان چھم سکیٖنس، پیمٕژ چھےٚ پیٹھ زٔمیٖنس۔ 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 گرِ گرِ چھِ ناد لایان بابس امام حسینس۔ گرِ گرِ چھِ ناد لایان بابس امام حسینس۔ گرِ گرِ چھِ ناد لایان بابا۔ شام وۄنۍ گژھُن چھُ بابو، چھَس ما پٔکِتھ ہٮ۪کان۔ مرِ ماجہِ ناوِ زینب آیو کران کران۔ شام وۄنۍ گژھُن چھُ بابو، چھَس ما پٔکِتھ ہٮ۪کان۔ مرِ ماجہِ ناوِ زینب آیو کران کران۔ بے کس درا دیوانس فریاد زور وارس۔ بے کس درا دیوانس۔ کتھ جایہِ ژھایہِ روٗدم، اصغر چھُ انتظار۔ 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 اتھ آسہِ تریشہِ بابت سیٚکہِ تَل نٮ۪بر کران۔ اتھ آسہِ تریشہِ بابت سیٚکہِ تَل نٮ۪بر کران۔ تیٚلہِ ییٖزِ آبدارو دربارِ شامسٕے منٛز۔ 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 بہٕ ہا بابہٕ چانہِ آسَے تتہِ خاص و عامسٕے منٛز۔ بہٕ ہا بابہٕ چانہِ آسَے تتہِ خاص و عامسٕے منٛز۔ بہٕ ہا بابہٕ چانہِ آسَے تتہِ خاص و عامسٕے منٛز۔ بہٕ ہا بابہٕ چانہِ آسَے تتہِ خاص و عامسٕے منٛز۔ ییٚلہِ آسہٕ ہیٚرِ یزیدٕنۍ بیمار ہیٚرِ کھسان۔ ییٚلہِ آسہٕ ہیٚرِ یزیدٕنۍ بیمار ہیٚرِ کھسان۔ ییٚلہِ آسہٕ ہیٚرِ یزیدٕنۍ بیمار ہیٚرِ کھسان۔ دیما مےٚ بام ظٲلِم ییٚمہِ حال ہیٚتھ سکیٖنت۔ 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 سورا مٔلِتھ یہِ دیبا کیٛاہ واتہِ شاہ حسینس۔ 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 واتہِ شاہ حسینس۔ آلِ حجاب یِہوٚے چھا زینب تٔمِس دپان۔ گرِ ما چھِ ناوِ زینب آیو کران کران۔ آلِ حجاب یِہوٚے چھا زینب تٔمِس دپان۔ گرِ ما چھِ ناوِ زینب آیو کران کران۔ آلِ حجاب یِہوٚے چھا زینب تٔمِس دپان۔ گرِ ما چھِ ناوِ زینب آیو کران کران۔ وۄنۍ بایہِ تھاو رخصت، واتُن چھُ شہرِ شامس۔ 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 بیوٚن بیوٚن سلام دٔپۍزٮ۪م دٮ۪دِ فاطمس تہٕ بابس۔ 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 ؤنۍزِ جناب زینب لٔجمٕژ چھےٚ کٔدٕر تاپ۔ گرِ ما چھِ ناوِ زینب آیو کران کران۔ ؤنۍزِ جناب زینب لٔجمٕژ چھےٚ کٔدٕر تاپ۔ گرِ ما چھِ ناوِ زینب آیو کران کران۔ بایو کران کران۔ جزاکم اللہ خیرا کثیرا۔ مَرِ ماہ جناب زینب بایو بایو کران۔ یِم ٲسۍ مشہوٗر نعت خوان جاوید حیدری صٲب۔ یِہنٛدِ سلامتی خٲطرٕ، پننہِ پننہِ سلامتی خٲطرٕ بیٚیہِ اوٚن یور تشریٖف نگران سیکرٹری الحاج جناب حامد صٲب۔ یِہنٛدِ سلامتی خٲطرٕ کٔرِو بلند تر صلوات۔ وۄنۍ چھُس بہٕ دعوت دِوان رانی پورہ عدیلہ یاسین، یِہُنٛد عنوان چھُ نوحہ، یِمن تشریٖف ڈائسس پٮ۪ٹھ۔ ہدیہ امام زمانہ عجل اللہ تعالیٰ فرجہ، بلند تر صلوات۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. شامِ غریباں کس ونہٕ بابو، ییٚلہِ أسۍ غمزٲلی۔ شامِ غریباں کس ونہٕ بابو، ییٚلہِ أسۍ غمزٲلی۔ عذاب۔ گری گری بس ودان میانہِ بابو، مےٚ کوٚرہے کوٗتاہ عذاب۔ یِم زنجیٖر کٔرِہم اوٚنٛڈس کھٲجہس، بابو بہٕ درٛایسے شام۔ یِم زنجیٖر کٔرِہم اوٚنٛڈس کھٲجہس، بابو بہٕ درٛایسے شام۔ فریاد گژھٕ آ فرات پٮ۪ٹھ بابو، بہٕ دپہٕ چچہِ بابس۔ فریاد گژھٕ آ فرات پٮ۪ٹھ بابو، بہٕ دپہٕ چچہِ بابس۔ رس رس سٲری پنٕنۍ ستم ونس، بابا بہٕ درٛایسے شام۔ تَمہِ ساتہٕ ونتم کیٛاہ کرٕ بابو، مےٚ روز دیوان کھالنم۔ تَمہِ ساتہٕ ونتم کیٛاہ کرٕ بابو، مےٚ روز دیوان کھالنم۔ استاد کرنم برونٛہہ کنہِ یزدس، بابا بہٕ درٛایسے شام۔ استاد کرنم برونٛہہ کنہِ یزدس، بابا بہٕ درٛایسے شام۔ شامِ غریبا کس ونہٕ بابو، ییٚلہِ ٲسکھ ذلیل۔ جزاک اللہ خیرا کثیرا۔ ہدیہ علی اصغر علیہ الصلوۃ والسلام، بلند تر صلوات۔ وۄنۍ چھُس بہٕ مکتبہ امامیہ گرند کلان بی، بلقیسہ اختر، یِہُنٛد عنوان چھُ مرثیہ، تِم اَنَن ڈایسَس پٮ۪ٹھ تشریٖف۔ السلام عليكم ورحمة الله وبركاته. تُہۍ زٲنۍ زیون، تُہۍ زٲنۍ زیون، مےٚ پتہٕ علی امام رٔچھۍ زیوس أتھی رام۔ یہِ علی چھُ میانہِ جایہِ۔ تُہۍ زٲنۍ زیون، تُہۍ زٲنۍ زیون، مےٚ پتہٕ علی امام رٔچھۍ زیوس أتھی رام۔ یہِ علی چھُ میانہِ جایہِ۔ حجۃ الوداع کَرِ رسولِ خدا۔ حجة الوداع کر رسول خدا۔ کعبس وداعی چھُ امرِ جلیل علی خلقان ہاو۔ اتھ منٛز چھُ خدا رضا۔ گٔے یکہِ یکہِ نیران مٲدان۔ امام حسینس پاے تہٕ گاہ پہرو۔ گٔے یکہِ یکہِ نیران مٲدان۔ امام حسینس پاے تہٕ گاہ پہرو۔ دِلاسہٕ دِوان سُہ نوجوان۔ أچھ مت ترٛٲیتو داوٕ سہرو۔ وٲژ ییٚلہِ نوبت مرنٕچ شبوارس۔ درٛاو رخصتس خٲمس اندرو۔ بابو کٔر ماے جان فدا۔ اما تریشہِ دٲر ژوٚٹ نام جگرو۔ دوٚپنس، میانہِ بیٚنہِ تہِ دِیاے زن تہِ یا زینبا۔ ذوالجناح۔ بہٕ وٕچھہن قداوار کتہِ پیوٚو پتھرو۔ جزاک اللہ خیرا کثیرا۔ ہدیہ امام زمان عجل اللہ تعالی فرجہ، بلند تر صلوات۔ وۄنۍ چھُس بہٕ دعوت دِوان نگران سیکرٹری معاون کمیٹی تنظیم المکاتب الحاج جناب حامد صاحب، تِم اَنَن تشریف ڈائسس پٮ۪ٹھ تِم کرن۔ حامد صٲب۔ اللهم صل على محمد وآل محمد وآل محمد. عالی جناب حجت الاسلام والمسلمین آغا سید محمد رضوی صاحب قبلہ، معزز بزرگان، پیارے بچوں اور پیارے بچیو، السلام علیکم۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ الصلاة والسلام علی محمد وآلہ الطاہرین۔ اما بعد، قال تبارک و تعالی فی کتابہ المبین: ولتکن منکم امة یدعون الی الخیر ویأمرون بالمعروف وینہون عن المنکر واولئک هم المفلحون۔ صلوات۔ پیارے بچو اور پیارے بچیو، اللہ تعالیٰ تھٲیِن تۄہہِ محفوظ۔ تُہۍ چھِو سانہِ قومٕکۍ مستقبل۔ بہٕ چھُس یِمن محفلن منٛز یِنس زیادٕ، ییٚتٮ۪تھ تُہُنٛد مجموعہ آسہِ جمع، تُہُنٛد مجموعہ آسہِ حٲضِر۔ بہٕ چھُس تِمن محفلن منٛز زیادٕ یِنس ترجیح دِوان، کیازِ پننِس قوم کِس مستقبلٕچ زیارت چھم نصیب گژھان۔ تُہۍ چھِو مکتبن منٛز پران، تُہۍ چھِو سون فیوچر بنان، ییٚمہِ قومُک مستقبل تعمیٖر گژھان۔ خدا تعالیٰ دِنو توفیق خیر تُہنٛدٮ۪ن والدینن، تۄہہِ دِن حوصلہٕ تہٕ سلیقہٕ، پرٛٮ۪تھ دۄہ بلا تامل، بلا غیر حاضری مکتبن منٛز یِنُک، تاکہِ بُنیٲدی دینی تعلیٖمہِ سۭتۍ سپدِو تُہۍ زیادٕ زیادٕ بہرٕ ور۔ بُزرگن یِم ییٚتہِ تشریف فرما چھِ، یِمن چھُس گُزٲرِش کران، یِم مکتب یِمن منٛز یِم بچہِ پھانپھلان چھِ، یِمن کۭژاہ اہمیت چھِ پٔتمہِ وقتہٕ کھۄتہٕ زیادٕ أزکِس وقتس منٛز، ییٚمہِ ساتہٕ فاحشاتن ہُنٛد خطرناک یلغارُک سامنہٕ چھُ یِمن بچن، موبایل فون چھُ یِمن اتھن منٛز، سوشل میڈیا یُس زن بگاڑنس پٮ۪ٹھ یِمن لوٚگمُت چھُ، حالانکہ پنٕنۍ تہِ تتھ میرٹس، کٲفی میرٹس، مگر یوٗتاہ ڈِمیرٹس چھِ ییٚمہِ آیہِ أسۍ استعمال کران چھِ، تتھ چھُنہٕ انتہٲیی۔ سُہ کوتاہ ماینسس کُن، ماینس انفینٹی کُن چھُ گژھان۔ اسہِ بُزرگن، تۄہہِ بُزرگن چھُس گُزٲرِش کران، اسہِ بُزرگن، یہِ چھُ اسہِ فرض اول، فرض اول، وٲجِب یتھ وقتس منٛز ترجیحاً یِمن مکتبن آبیٲری کرٕنۍ، یِمن مکتبن دیکھ ریکھ کرٕنۍ، یِمن بچن ہُنٛد اخلاق تہٕ آداب سنوارٕنۍ، یِہنٛدۍ عقاید درست تھاوٕنۍ، یِمن احکامن ہٕنٛز صحیح پہچان دِنۍ، یہِ چھےٚ سٲنۍ ذمہٕ دٲری۔ مکتب یُس زن از بے شبہ اثاثہٕ چھُ ییٚمہِ قومُک، یتھ قومس منٛز چھُنہٕ اتھ ثانی کٕہٕنۍ وٕنکٮ۪ن، یُس زن سون مستقبل، سون نسلِ نو بالکل أمِس محفوظ تھایہِ، أمۍ سٕنٛدۍ اخلاق، أمۍ سٕنٛدۍ آداب یِم محفوظ تھاوَن، تِم چھِ مکاتب۔ مکاتب چھِ بُزرگو، دوستو، مکاتب تہِ چھِ سانہِ قوم کہِ بقہٕکۍ ضامن۔ یہِ پیٚیہِ تۄہہِ، اَمیُک چیٖزُک پیٚیہِ تۄہہِ اعتراف کرُن۔ اس لیے چھُس گُزٲرِش کران، یُس یہِ مولوم سرمایہِ بستین منٛز سٲنۍ مکاتب چھِ، یِمن تھٲیزیو نظر۔ یِم چھُ زِ اَتھ چھُ علامہ عسکری اعلی اللہ مقامہ تِہنٛدِ روح کہِ ایصالِ ثواب خٲطرٕ اکھ صلوات۔ علامہ عسکری اعلی اللہ مقامہ یِم زن بانی تنظیم مکاتب چھِ، خدا تعالیٰ کٔرِنۍ تِہنٛدۍ درجات بلند۔ کِتھ پٲٹھۍ آیہِ یَتھ وادی منٛز، کِتھ پٲٹھۍ کوٚرُکھ یہِ سانہِ خٲطرٕ یہِ سامان؟ نتہٕ چھَنہٕ پَیی، یہِ زَن علماء کرام پانہٕ تہِ چھِ وَنان، یِمَن نِش چھِ استفادٕ کران، تہٕ نتہٕ چھَنہٕ کَتھٕے، نتہٕ چھُنہٕ ہٮ۪کان، درکٕے ہٮ۪کان نہٕ کٔرِتھ سٲنۍ حالات کیٛاہ آسان۔ أسۍ کَتٮ۪تھ آسہو یہِ تشوہ کٕمَن خُرافاتَن تہٕ فاحشاتَن منٛز آسہِ ہا وٕنکٮ۪ن انوالو گوٚمُت۔ اس لیے تِم جناب یِم تَتہِ پٮ۪ٹھ آے، لکھنؤ کہِ سرزمین پٮ۪ٹھٕ، ییٚتہِ کوٚرُکھ اَسہِ احسان، ییٚتہِ چھِ یَتھ بستی، یَتھ کٔشیٖرِ ہِنٛزِ پرٛٮ۪تھ کُنہِ مٲمِن بستی منٛز چھُ وٕنکٮ۪ن مکتبن ہُنٛد اکھ نیٹ ورک مضبوٗط چلان۔ تہٕ اَتھ یہِ نیٹ ؤرٕک پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ آیے دِن، پرٛٮ۪تھ آیے ساعت، پرٛٮ۪تھ آیے سیکنڈ یہِ مضبوٗط، مضبوٗط سے مضبوٗط کرٕنۍ، یہِ چھےٚ بُزرگو تُہٕنٛز ذِمہٕ دٲری۔ اگر یہِ مکتب خۄدا نخواستہٕ کمزور روزن گژھان، یِمن بچن ہٕنٛدۍ اخلاق تہٕ آداب یِم روزن کمزور گژھان، پَیی چھَنہٕ یِمن کٕہٕنٛدۍ عقاید کرن حملہٕ، یِمن کٕہٕنٛدۍ احکام کرن حملہٕ۔ خۄدا زانان، أسۍ ہٮ۪کو نہٕ سُہ سوٗنٛچِتھ۔ اس لیے یِتھ پٲٹھۍ امام صادق علیہ الصلوۃ والسلام چھِ فرماوان کہِ بچن دِیِو تعلیٖم دیٖن، یعنی مفہوٗم چھُس عرض کران، حدیثُک اصلی متن کیٛاہ چھُ، بہٕ ہٮ۪کہٕ نہٕ، تَتھ سۭتۍ گژھٮ۪م نہٕ اِنصاف، البتہ مفہوٗم کہِ بچن چھِ عقایدن ہٕنٛز تعلیٖم دِنۍ، یُس زَن روِش اہلِ بیت علیہ الصلوۃ والسلام، سیرت اہلِ بیت علیہ الصلوۃ والسلام مُتعلق، یہِ ہسا یہِ کہِ روٗ سے یِمن چھِ عقاید ہیٚچھناوٕنۍ، یِمن چھِ احکام ہیٚچھناوٕنۍ، یِہِنٛدۍ آداب تہٕ اخلاق چھِ درست کرٕنۍ، سیرت اہلِ بیت علیہ الصلوۃ والسلام کی رو سے۔ اَمہِ برٛونٛہہ یِمن ہیٚچھنٲیِو یِم چیٖز، اَمہِ برٛونٛہہ کہِ یِمن کرن بیٚیہِ کانٛہہ فِکر کرِ یِمن حملہٕ تہٕ نیرِ پانَس۔ اس لیے یِم مکتب چھُ، یِم چھُ سانہِ فیوٗچرٕکۍ، سانہِ مستقبلٕکۍ، سانہِ قومٕکۍ دوامٕکۍ ضامن، ہمیشگی ہٕنٛدۍ ضامن۔ یِمن کٔرِو آبیٲری، یِمن منٛز یِمن، یِمن مکتبن منٛز کٲم کرن وٲلۍ، چاہے مدرسیٖن چھِ، چاہے معلمات چھِ، چاہے سٲنۍ انسپیکٹرن چھِ، چاہے سٲنۍ قلیل اُجرتس پٮ۪ٹھ زونل دفترن یا صدر دفترس پٮ۪ٹھ مُلٲزِم چھِ، یا سٲنۍ یِم اراکیٖن یِم زن ییٚتہِ تشریف فرما چھِ، بعض یِم زن بے لوث خدمت انجام دِوان چھِ، گرٕ ترٲیِتھ، بار ترٲیِتھ، ٹایم ترٲیِتھ، یِم زن سورُے کینٛہہ قۄربان کران چھِ ییٚمہِ دیٖنہٕ خٲطرٕ، یِمن گژھِ قدر کرٕنۍ، یِمن گژھِ پذیرایی دِنۍ۔ یِم ییٚمہِ ساتہٕ تہِ تُہۍ کُنہِ چیٖزُک تقاضہٕ کران، مکتب کہِ قیامُک، اہتمامُک، تَتھ سلسلس منٛز یِمن گژھِ بالکل ساتھ دیُن، یِمن گژھِ سپورٹ دیُن۔ یِہوٚے چھم گُزٲرِش۔ اللہ تعالیٰ تھٲینو محفوٗظ، خۄدا تعالیٰ تھٲیِن ییٚمہِ قومُک یُس زن گران بہا بے شبہا یُس اثاثہٕ چھِ یِم مکاتب، یِمن تھٲیِن محفوٗظ۔ باقی محمد و آل الطاہرین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄنۍ چھُس بہٕ دعوت دِوان حجت الاسلام والمسلمین آغا سید محمد رضوی صاحب قبلہ، تِمن ڈائسس پٮ۪ٹھ تشریف۔ کہتی تھی ماں زینب یہ حسین سے رک کر، کہتی تھی ماں زینب یہ حسین سے رک کر، اصغر کو بھیجا ہے تیر کھانے کو کیوں کر، اصغر کو بھیجا ہے تیر کھانے کو کیوں کر؟ کیا ظلم کیا کیا 6 ماہ کے اصغر پہ زمانے نے، لب خشک تھے اور تیر چلایا تھا نشانے نے، لب خشک تھے اور تیر چلایا تھا نشانے نے۔ ہدیہ امام زمانہ عجل اللہ تعالیٰ فرجہ، بلند تر صلوات۔ اللهم صل وسلم وزد وبارك على رسول الله وآله الأطهار، على رسول الله وآله الأطهار. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا ونبينا وحبيب قلوبنا أبي القاسم المصطفى محمد. وآله الأطيبين الأمجدين. فقد قال رسول الله صلى الله عليه وآله: إن الحسين مصباح الهدى وسفينة النجاة. محترم عالی جناب نگران سیکرٹری معاون کمیٹی تنظیم مکاتب کشمیر، باقی خدمت گزاران تحریک دینداری، نونہالان قوم، طلاب عزیز، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم أسۍ سال بھر، خاص کر محرم تہٕ صفرس منٛز، یِمن عزادٲری ہٕنٛدٮ۪ن مجلسن ہُنٛد اہتمام چھِ کران، یِم سانہِ مجالس، یِم سٲنۍ جلوس، یِم سٲنۍ نوحہ، یِم سانہِ مرثی، اتھ منعقد کرنس، اتھ برگزار کرنس چھُ اکھ ہدف اکھ، اتھ چھُ اکھ مقصد اکھ۔ سُہ مقصد کیٛاہ چھُ؟ رہبر معظم انقلاب اسلامی حضرت آیت اللہ العظمیٰ سید علی خامنہ ای، تِہُنٛد چھُ اکھ تقریر اکھ 1995، 96 منٛز ریلیز گوٚمُت، تتھ منٛز تِم فرماوان یِمن مجلسن ہُنٛد، عزادٲری یِمن مجلسن ہُنٛد ہدف تہٕ مقصد یُس چھُ، کینٛہہ چیٖز کران تتھ منٛز تِم اشارٕ۔ گۄڈٕنیُک چیٖز یُس یِہُنٛد مقصد تہٕ ہدف چھُ یِمن عزادٲری ہٕنٛدٮ۪ن مجلسن ہُنٛد، سُہ چھُ اَسہِ منٛز معرفت ایجاد کرٕنۍ، اَسہِ معرفت دِنۍ، معرفت اَسہِ منٛز پٲدٕ کرٕنۍ خۄداے سٕنٛز، معرفت اَسہِ منٛز پٲدٕ کرٕنۍ رسوٗلہٕ سٕنٛز، معرفت اَسہِ منٛز پٲدٕ کرٕنۍ اِمامن ہٕنٛز، معرفت اَسہِ منٛز پٲدٕ کرٕنۍ روزِ آخرتٕچ، معرفت اَسہِ منٛز پٲدٕ کرٕنۍ دیٖنٕچ تہٕ دیٖنی اقدارن ہٕنٛز۔ وۄنۍ یِم أسۍ مجالس منعقد چھِ کران، محرم صفرس منٛز چھُ زیادَے اہتمام آسان۔ اَسہِ پَزِ سۭتۍ سۭتۍ یہِ تہِ چیک کرُن، معرفت کۭژاہ چھِ بڑان قومس منٛز۔ کِتھ پٲٹھۍ چھا عزادٲری گژھان کہِ کِتھ پٲٹھۍ چھا انعقاد گژھان مجلسن ہُنٛد، تاکہِ اَسہِ بڑِ معرفت، معرفت خدا، معرفت نمائندہ خدا، معرفت آخرت چھا بڑان؟ کتھ حدس تامتھ چھِ بڑان؟ کۭژاہ چھِ بڑان؟ یُتھ منصوبہٕ گژھِ آسُن، یِم آرگنائزر آسن بڑٮ۪ن مجلسن ہٕنٛدۍ، بڑٮ۪ن جلوسن ہٕنٛدۍ، تِمن گژھِ کانٛہہ منصوبہٕ آسُن معرفت بڑاونہٕ خٲطرٕ۔ لوٗکھ گٔژھۍ نہٕ یِنۍ، لوٗکھ گژھِ 10,000 ہٕنٛز گیدرِنٛگ گٔژھ نہٕ شامس گرٕ واتٕنۍ، یِمن نہٕ کِہیٖنۍ آسہِ لایُن ودنہٕ بغٲر۔ کِہیٖنۍ آسہِ نہٕ لایُن۔ معرفت چھَنہٕ بڑیمٕژ کِہیٖنۍ۔ معرفتُک کانٛہہ نۄقطہٕ، معرفتُک کانٛہہ چیٖز، یہِ حٲصِل کرنہٕ بغٲرٕے چھِ یہِ 10,000 ہٕنٛز گیدرِنٛگ شامس واپس یِوان۔ یِمن چھِ دَپان، کیٛاہ چیٖزا بوٗزوٕ تۄہہِ؟ کُس حدیٖثا، کُس آیت بوٗزوٕ تۄہہِ آیاتِ کلام اللہ مجیٖد منٛز؟ یِم چھِ دَپان، کِہیٖنۍ نہٕ۔ تۄہہِ کیٛاہ گوٚو حٲصِل؟ حٲصِل گوٚو گِریہِ، حٲصِل گوٚو عزا۔ یہِ چھُ ٹھیٖک، گِریہِ چھُ ٹھیٖک، عزا چھُ ٹھیٖک، شادُن چھُ ٹھیٖک، مگر سۭتۍ سۭتۍ یُس اَسہِ ہمیشہِ چیٖز ضروٗرت چھُ، سُہ چھُ معرفت۔ معرفتس کُن کم توجہ دیُن، اَمیُک ثبوٗت چھُ کہِ أسۍ چھِ وُنہِ تہِ یِمن 60 ؤری گٔے عزادٲری کران، یِمن 70 ؤری سانٮ۪ن بُزرگن گٔے عزادٲری کران۔ معرفتُک حال چھُ یہِ، تِم چھِ وُنہِ تہِ وَنان امام سجادس، امام زین العابدینس، تِم وُنہِ تہِ وَنان بیمارِ کربلا۔ یہِ گوٚو معرفتُک حال۔ معرفت چھِ ییٖژ بۄن، معرفت چھِ ییٖژ ڈاوُن۔ تٔمِس امامس، ییٚمہِ سٕنٛدِ 34 ؤری امامتُک دور چھُ، امامتُک پیٖریڈ چھُ، تسٕنٛدۍ چھِ شاندار کارنامہٕ، تسٕنٛدۍ چھِ تِتھۍ مضبوٗط فاؤنڈیشن، ییٚمہِ شیعت خٲطرٕ تہٕ دیٖن خٲطرٕ مگر اَسہِ چھُ یُتُے لاریومُت، یِم گٔے بٮ۪مارِ۔ اَسہِ چھُنہٕ 34 ؤرِین أمِس اِمام سُنٛد کنٹریبیوٗشن اَتھِ یِوان کِہیٖنۍ۔ أمۍ سٕنٛز کاروٲیی، أمۍ سٕنٛز اقدامات، کربلہٕکہِ جان سوز واقعہ پتہٕ امام زین العابدینن کِتھ پٲٹھۍ اوٚن ٹریکس پٮ۪ٹھ بیٚیہِ اسلام، بیٚیہِ مسلمان، بیٚیہِ شیعہ، یہِ چھُ تٔمۍ سٕے، تَمے ذاتُک کمال، تَمے شخصیتُک کمال، ییٚمِس وَنان چھِ امام زین اَسہِ چھَنہٕ سۄ 34 ؤرِین ہٕنٛز زِندگی چھَنہٕ اَسہِ امام سجاد سٕنٛز برونٛہہ کَنہِ کِہیٖنۍ۔ تَوَے چھِ أسۍ وَنان معمارِ کربلا۔ زَن تہٕ بدلہٕ کارٕے چھُنہٕ اوسمُت کانٛہہ اِمامَس۔ یُس اِمام أکِس دۄہَس دۄن دۄہَن بٮ۪مار اوس، تٔمِس پَتہٕ تَسٕنٛدۍ 34 ؤری گُم ژھٕنٕنۍ کٔرِتھ، تَسٕنٛدۍ 34 ؤری راورٲوِتھ ژھٕنٕنۍ۔ سُہ اَکہِ ناوٕ سۭتۍ پُکارُن، تَسٕنٛدۍ باقٕے عنوانات، تَسٕنٛدۍ باقٕے ٹایٹل، یِم چھِ گُم گٔمٕتۍ۔ کیٛازِ چھِ گُم گٔمٕتۍ ؤنِو؟ معرفت چھِ اِمامَس کَم۔ معرفت چھِ نیران اجتماع منٛز کَم أمِس اِمامَس۔ أسۍ ییٚلہِ اَسہِ منٛز یُس مشہوٗر چھُ اِمام سجاد صٲب، اَسہِ پیوٚو ساروی کھۄتہٕ سخت مُصیٖبت پیوٚو اَسہِ شام۔ یہِ چھُ سانٮ۪ن ذہنن منٛز بس۔ ییٚمِس اِمام سُنٛد صحیفہ کاملہ چھُ اَسہِ منٛز 50 دعا، ییٚمِس اِمام سُنٛد مناجات خمسہ عشر چھُ اَسہِ منٛز، ییٚمِس اِمام سُنٛد دعائے ابو حمزہ سیوانی چھُ، ییٚمِس اِمام سُنٛد دعائے مکارم الاخلاق چھُ۔ اکھ وۄستاد چھُ وَنان ایرانُک، اگر تُہۍ زندگی بدلنہٕ خٲطرٕ صرف اَکُے دعا امام زین العابدین سُنٛد رٔٹِو، تُہنٛز زندگی کرِ چینج۔ اَتھ اَنہِ نوٗرٲنیت۔ سُہ دعا گوٚو دعائے ابو حمزہ سیوانی۔ تَمہِ علاوٕ چھُ اِمام سُنٛد قرآنَس پٮ۪ٹھ کٲم، قرآنِ کریٖمَس پٮ۪ٹھ کٲم کَرٕنۍ، قرآنِ کریٖمُک تشریح، قرآنِ کریٖمُک تفسیٖر۔ یُس مکہ تہٕ مدیٖنہٕ چھُ، اِسلامٕکۍ بٔڑۍ زٕ شہر چھِ۔ واقعہ کربلا پتہٕ آیہِ ڈِویشن، مُسلمان گٔے ڈاوُن۔ مدیٖنس منٛز اوس پتہٕ ڈانس کران مستوٗرات۔ مدیٖنس کٔر بنی امیہ ریڈ۔ مدیٖنس منٛز روٗد نہٕ پرے کینٛہہ، مسجد نبویس آیہِ گُرۍ گنٛڈنہٕ۔ تتہِ گٔے ولدِ حرام بچہِ پٲدٕ، مگر یہِ مدیٖنہٕ بیٚیہِ مدیٖنہ اسلامی بناوُن، اتھ منٛز چھُ کنٹریبیوشن امام زین العابدین۔ امام زین العابدینن کُس میتھڈ کوٚر استعمال، کُس طریٖقہٕ کوٚرُن استعمال، کۄس سٹریٹجی کٔرٕن استعمال، سُے میتھڈ تہٕ سٹریٹجی چھِ اَسہِ تہِ استعمال کرٕنۍ۔ یہِ بے دیٖنی ہٕنٛدِس ماحولس منٛز دیٖنی ماحول پٲدٕ کرُن، یُس بانی تنظیٖم سُنٛد آرزوٗ تہٕ خواب اوس، سُہ گژھِ تیٚلہِ پوٗرٕ، ییٚلہِ أسۍ امام زین العابدین سٕنٛدۍ اقدامات کرو، تتھ انہِ گٔٹِس، تتھ تٲریٖک ماحولس منٛز کرو قرآنُک شمع روشن۔ مکتب چھُ شروعٕے گژھان بسم اللہ الرحمن الرحیم، الحمدللہ رب العالمین۔ آغازٕے چھُ گژھان قرآن سۭتۍ، مگر کونٛجُم پتہٕ چھُنہٕ یہِ رُکاوُن یہِ سلسلہٕ کِہیٖنۍ۔ کونٛجُم پتہٕ چھُ پتہٕ حُسنِ قراتس پٮ۪ٹھ توجہ یِوان دِنہٕ۔ واریاہن مکتبن منٛز چھُ گوٚمُت پتہٕ ہیٚرِم کلاسز تہِ شروع۔ یِتھے پٲٹھۍ چھُ پتہٕ قرآن ترجمہٕ، قرآنٕچ تشریح، یہِ چھُ یادگار اَسہِ تھوٚومُت امام زین۔ بیٚیہِ کربلہٕکہِ ٹریجڈی پتہٕ، کربلہٕکہِ مُصیبتہٕ پتہٕ امام سجادس ٲسۍ کربلہٕکۍ بچیمٕتۍ 84 اسیٖر کاروان، 84 نفر، یتھ منٛز 27 بچہٕ ٲسۍ پرٛٮ۪تھ دۄہ ونان، "میون بابہٕ کوٚت گوٚو؟ میون چچہٕ بابہٕ کوٚت گوٚو؟ میون ماما جان کوٚت گوٚو؟" اتھ فریادس منٛز قرآنس پٮ۪ٹھ عمل کرٕنۍ، اتھ فریادس منٛز، اتھ آہ و نالن منٛز تِم تعلیٖماتِ پیغمبر یاد پاوٕنۍ، یِم انٹروڈیوس کرٕنۍ معاشرس منٛز، بگڑیمتِس معاشرس تہٕ سوسایٹی منٛز۔ یہِ چھُ کمال امام زین العابدین۔ اَسہِ کیٛازِ چھِ مٔشِتھ گژھان؟ أسۍ کیٛازِ نہٕ مِمبرن پٮ۪ٹھ وَنان؟ أسۍ کیٛازِ نہٕ مجلس پنٕنۍ مُزین کران امام زین العابدینن یِم اقدامات کٔرۍ؟ معاشرٕ چھُ بدلاوُن، سوسایٹی چھِ بدلاوٕنۍ۔ یہِ بدلہِ قرآن سۭتۍ، یہِ بدلہِ دُعاو سۭتۍ، یہِ بدلہِ مناجاتو سۭتۍ، یِم ترٛٮ۪نوَے چیٖز چھِ دِتمٕتۍ امام زین العابدین۔ تَوَے چھِ تَمہِ زمانٕکۍ بٔڑۍ بٔڑۍ عٲرِف، بٔڑۍ بٔڑۍ مُفتی وَنان، اَسہِ وُچھ نہٕ امام زین العابدینس ہیوٗ عٲلِم وُچھ نہٕ اَسہِ کٕہٕنۍ، امام زین العابدینس ہیوٗ زٲہِد وُچھ نہٕ اَسہِ کٕہٕنۍ، امام زین العابدینس ہیوٗ مناجات پرن وول وُچھ نہٕ اَسہِ کٕہٕنۍ۔ یہِ چھُ سۄ شخصیت، ییٚمۍ اُجڑیومُت مدیٖنہٕ واپس اوٚن، ییٚمۍ اُجڑیومُت مکہٕ واپس اوٚن۔ تَوَے ییٚلہِ صلوات ہا کٔرۍتو۔ اَتھ حدس تامتھ بدلوو مدیٖنہٕ تہٕ مکہٕ، اسلامٕکۍ زٕ اہم شہر، اسلٲمی معاشرٕکۍ زٕ اہم شہر، ییٚتہِ وحی گوٚو نٲزِل، تیوٗت اوٚن تبدیٖلی یِمن دۄن شہرن منٛز امام سجادن، کہِ ییٚلہِ ہشام بن عبدالملک مروان چھُ گژھان حجس، تۄہہِ چھُو یہِ واقعہ بوٗزمُت، شاید ما آسہِ دیٖنیاتن منٛز تہِ یہِ واقعہ۔ سُہ ییٚلہِ حجس چھُ گژھان، سُہ چھُ یژھان تَتہِ حجر اسودس مسح کرُن، بوسہٕ دیُن، مگر تیوٗت چھُ آسان حاجن ہُنٛد ژٮ۪ل۔ ہشام بن عبدالملک مروان گورنر ٲسِتھ چھُ تٔمِس دَکہٕ یِوان دِنہٕ، سُہ چھُ یوکُن یِوان لگاونہٕ۔ وۄنۍ چھُ آسان سُہ پیاران، تھوڑا ژھیٚنہِ ہا حاجن ہٕنٛز بھیٖڑ، بہٕ کرٕ ہا حجر اسودس بوسہٕ، بہٕ کرٕ ہا ٹچ اَتھ۔ مگر بھیٖڑ چھِ زیادَے گژھان، کم چھَنہٕ گژھان۔ توجہ تھٲیزیو تانۍ۔ وُچھ ہشام بن عبدالملک مروان، یُس زن پنٕنۍ باڈی گارڈ ہٮ۪تھ یوکُن اوس بِہِتھ پیاران، یہِ ما واتہِ یوٗرۍ۔ تانۍ آو اکھ جوانا اکھ، أمِس ترٛٲو حاجو پانے جاے۔ أمِس خٲطرٕ کوٚر حاجو پانے استقبال۔ أمِس ترٛٲیِکھ صف تہٕ چھُ أمِس ٲسۍ نہٕ باڈی گارڈ۔ أمۍ سٕنٛدِ خٲطرٕ اوس نہٕ کانٛہہ یُس لُکن چھکھ کرِ ہے۔ پانے ہٹے لوٗکھ دٔچھُن تہٕ کھووُر۔ یہِ جوان آو اتھ حجر الاسودس نِش۔ ہشام دپان، مےٚ چھُ باسان حجر الاسودٕے چھُ أمِس کُن پکان۔ مےٚ کوٚر پتہٕ پننٮ۪ن دٔچھِنۍ کھووٕرۍ یِم مےٚ ٲسۍ، مےٚ کوٚرمکھ سوال، من ہو؟ یہِ جوان کُس چھُ، ییٚمِس پانے چھِ جاے یِوان ترٛاونہٕ؟ دوٚپُکھ، هذا الذي تعرف البطحاء بطحته والبيت يعرفه والهند والعرب۔ یہِ چھُ سُہ شخص، ییٚمِس چھِ بطحا، ییٚمِس چھِ سرزمین مکہ زانان، مدینہ زانان، سرزمین ہند تہٕ حرم زانان۔ یہِ گوٚو امام زین ال هذا الذي تعرف البطحاء بطحته، أمۍ سٕنٛدۍ خاکہِ پتہٕ قدم چھِ زانان یہِ زٔمیٖن۔ والبيت يعرفه والهند والعرب، خانہ کعبہ چھُ أمِس زانان، أمِس امام زین العابدینس۔ بیٚیہِ چھُ أمِس مقامِ ہند تہِ زانان، مقامِ حرم تہِ زانان۔ یہِ چھُ امام سجادن کوٚت تامَتھ واتنومُت مدیٖنہٕ کہِ ہرزدہ کی جوشس منٛز۔ ہرزدہ یُس بنی امیہ ہٕنٛدِ دربارُک شٲعر اوس، مگر تتھ حدس تامَتھ چھُ امام زین العابدین سُنٛد کنٹریبیوشن، أمِس چھُنہٕ روزان پانس تام کِہیٖنۍ۔ یہِ تہِ چھُ یُتھ قصیٖدٕ پران امام زین العابدین سٕنٛدِس حقس منٛز۔ امیُک مطلب گوٚو، امام سجادن چھُ انفلنس پنُن بڑومُت دربارس تامَتھ، دربٲری شٲعرن تامَتھ۔ اکھ استاد اکھ چھُ ونان، کربلا چھُ ترٛٮ۪ن امامن ہُنٛد ثمرِ زندگی، ترٛٮ۪ن امامن ہُنٛد دیُت چھُ کربلا۔ اکھ چھُ اتھ منٛز رول امام حسن مجتبیٰ سُنٛد، ییٚمۍ زن ماڈل کوٚر پیش ریزسٹنسُک، مقاومتُک ڈیزائن کوٚر تٔمی پیش، کربلا کِتھ پٲٹھۍ گژھِ یُن پیش۔ پتہٕ ییٚمۍ عملی شکل دِژ کربلاہس، سُہ گوٚو غریب نینوا امام حسین۔ پتہٕ ییٚمۍ امام علی کربلا مرنہٕ نِش بچوو، مٔشِتھ گژھنہٕ نِش بچوو، ہمیشہِ تھووُن سانٮ۪ن دِلن منٛز تہٕ سانٮ۪ن أچھن پٮ۪ٹھ، تٔمِس نفرس چھِ ونان امام زین ال صلوات۔ امام زین العابدین، آواز بلند صلوات۔ بہٕ چھُس یژھان یِم ییٚتنَس بٔڑۍ چھِ، تِم تھاوَن توجہ یِمَن چیٖزَن کُن۔ لوٗکھ چھِ میٛانِس خٲطرٕ پونٛسہٕ دِوان، بَتُک انتظام کران، چایہِ ہُنٛد انتظام کران، راتَس بیدٲری کران، فیسلٹیٹ کران، 50,000 نفرن، 40,000 نفرن، 10,000 نفرن۔ لوٗکھ چھِنہٕ تھکان اَتھ منٛز کِہیٖنۍ، پَزٮ۪کھ کَم تھکُن کِہیٖنۍ، لُکَن پَزِ فیسلٹیٹ کَرُن، لُکَن پَزِ مجلسو خٲطرٕ پَنٕنۍ محنت کَرٕنۍ۔ مگر ذِمہٕ دٲری چھِ تِمَن، یِم زَن یِمَن مجلسَن ہٕنٛدۍ آرگنایزر چھِ۔ تھوڑا یِن مُطالعہ کٔرِتھ مِمبرَس پٮ۪ٹھ، تھوڑا یِن پٔرِتھ کربلا مِمبرَس پٮ۪ٹھ، تھوڑا یِن پٔرِتھ مُطالعہ کٔرِتھ امام سجاد کُس اوس، امام حسین کُس اوس، امام حسن مجتبیٰ۔ اگر نہٕ مِمبر وول تیٲری کرِ کِہیٖنۍ، اگر آرگنایزر تیٲری کرِ نہٕ کِہیٖنۍ، سون انتظام کرُن کوٗتاہ چھُ لگان، سون بتہٕ دیُن کوٗتاہ چھُ لگان، سٲنۍ چاے دِنۍ کوٗتاہ چھُ لگان، اَتھ یُس فٲیدٕ واتنایہِ، سُہ چھُ آرگنایزر سٕنٛز آگٲہی، أمۍ سٕنٛز معرفت دِنۍ مُقرر، أمۍ سُنٛد کینٛہہ دیُن۔ امام خمینیَس اوس سرمایہِ انقلاب خٲطرٕ کربلا، بیٚیہِ اوس نہٕ پنٕنۍ چیٖز۔ امام خمینیَس ٲسۍ نہٕ ڈالر، امام خمینیَس اوس نہٕ یوٗرو، امام خمینیَس اوس نہٕ پیٹرول تہٕ شِستٕر کینٛہہ، گیس کینٛہہ۔ أمِس کُس سرمایہِ اوس انقلاب خٲطرٕ؟ سُہ سرمایہِ اوس کربلا۔ أمِس اوس کربلا۔ یِہوٚے عزادٲری ہٮ۪کان امام حسین دوٚپُن، محرم صفرنٕے چھُ اسلام بچومُت، آز تہِ بچایہِ یِہوٚے۔ امام خمینیَن دیُت أتھۍ محرم کِس صفرس أتھۍ عزادٲری تِژھ ڈایریکشن، امہِ عزادٲری منٛز آو ییٚمہِ صدی ہُنٛد بوٚڑ انقلاب۔ محرم کِس صفرس دیُت اصل قیادت پیٚیہِ، اصل وٲعظ پیوٚو، اصل ممبرس پٮ۪ٹھ کھسن وول میوٗل ایرٲنۍ قومس۔ تِمو دیُت تشکیل جمہوری اسلامی ایران، تِمو دیُت تشکیل ترٛیٚیِم سپر پاور دُنیاہُک۔ عزادٲری چھِ پوٹنشل، عزادٲری چھِ صلٲحیت، عزادٲری چھِ استعداد۔ مگر اَسہِ گٔے، سانٮ۪ن بُزرگن گٔے 70 ؤری عزادٲری بناوان، مگر أمۍ عزادٲری دیُت نہٕ اَسہِ تعلیٖم منٛز، کوٚر نہٕ اَسہِ مدد کِہیٖنۍ، اَسہِ توٚگ نہٕ اَمیُک پوٹنشل تعلیٖم منٛز اَنُن کِہیٖنۍ، اَسہِ توٚگ نہٕ عزادٲری ہٕنٛز ظرفیت تہٕ پوٹنشل تٔج نہٕ اَسہِ اقتصادس منٛز اَنٕنۍ کِہیٖنۍ، اَسہِ توٚگ نہٕ پنٕنِس تہذیٖبس رٲچھ کرٕنۍ کِہیٖنۍ۔ ییٚتہِ تہِ چھُ وٕنکٮ۪ن پٹن تحصیلس منٛز چھُ پانٛژن گامن منٛز شیٚن ہُنٛد لینڈ فار سیل، کٕننہٕ خٲطرٕ۔ یِم چھِ زٔمیٖن پنُن کٕنان۔ پانٛژھ گام تقریٖباً۔ ہتہٕ بٔدی کنال ژھٕنِکھ کٕنِتھ۔ اگر اَسہِ صحیح پیغام آسہِ ہے دیُتمُت، اگر اَسہِ صحیح ڈایریکشن آسہِ ہے دیُتمُت، اَسہِ چھِ امام منع کران، پراپرٹی گژھِ نہٕ کٕنٕنۍ، میراث گژھِ نہٕ کٕنُن، تبادل گژھِ کرُن، اَمہِ کھۄتہٕ بہتر گژھِ ہیوٚن، مگر کٕنِتھ گژھِ نہٕ ژھٕنُن۔ مکانہٕ خٲطرٕ گژھِ نہٕ زٔمیٖن کٕنُن، ٹاٹا گٲڑۍ اَننہٕ خٲطرٕ گژھِ نہٕ زٔمیٖن کٕنُن۔ یہِ چھِ ییٚتنَس چھِ ڈایریکشن دِنۍ۔ مگر امام سجادن کیٛاہ کوٚر؟ امام سجادن کوٚر مدیٖنس منٛز سُہ امام یُس سورُے کینٛہہ لُٹٲیِتھ آو کربلا پٮ۪ٹھ مدیٖنہٕ، مگر ییٚلہِ مدیٖنس منٛز وٕچھن قحط سٲلی تہٕ غربت ملت اسلامٕچ، امام سجادن تتھ غربتس تہٕ تتھ وطنس منٛز، تتھ آہ و بکاہس منٛز اوس امام سجاد 200 گرن روزی پکناوان۔ اَسہِ چھُنہٕ، أسۍ ہٮ۪کو نہٕ زانٛہہ ہمساے پکنٲوِتھ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ زانٛہہ یتیٖم پکنٲوِتھ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ بابتھٕر پکنٲوِتھ کِہیٖنۍ، بٮ۪نتھٕر پکنٲوِتھ کِہیٖنۍ، بابتھرس تہٕ بٮ۪نتھٕر سُنٛد فیٖس ہٮ۪کو نہٕ دِتھ کِہیٖنۍ۔ امام سجادس کوٗتاہ دِل اوس، 200 گرٕ پکنٲوِتھ مدیٖنہٕ۔ یِمن گرن ٲس شامس اُمید واتان، اُمید آسان اَسہِ واتہِ اکھ نفر، یتھ انہِ گٹہِ رٲژ منٛز روزی ہٮ۪تھ، ژوٚٹ ہٮ۪تھ، سُہ اوس امام سجاد۔ ترٛٮ۪ن امامن سانٮ۪ن ووتُکھ غسل دِنہٕ وِزِ، قبرِ ساونہٕ وِزِ ووتُکھ سانٮ۪ن ترٛٮ۪ن امامن، ترٛٮ۪ن معصوٗمن۔ اکھ ووتُکھ حضرت زہراہس، ییٚلہِ علی مرتضیٰ ہن غسلہٕ وِزِ وُچھ بازو مُبارکس ورم تہٕ ووٚد۔ گٔے اکھ معصوٗم ٲسۍ۔ بیٚیہِ ووٚد امام زین العابدیٖنن پننِس بابس قبرِ منٛز تھاونہٕ وِزِ، قبرِ دفناونہٕ وِزِ۔ دوٚپُن، اگر سر آسہِ ہے بابس، بہٕ کرٕ ہا بُتھ اتھ چہرے نازنس قبلس کُن۔ ترٛیٚیِم چیٖز ووٚدُکھ پانہٕ امام زین العابدیٖنس، ییٚلہِ وُچھُکھ شانن پٮ۪ٹھ سُہ کھٮ۪ن چٮ۪ن سارنٕکۍ نِشان، تِم کرٛہِنۍ نِشان امام محمد باقرن۔ دوٚپُن، یِم چھِنہٕ تٲجدارن ہٕنٛدۍ نِشانہٕ کینٛہہ، یِم چھِنہٕ زٔہیٖرن ہٕنٛدۍ نِشانہٕ کینٛہہ، تِم آے بحال، یِم گژھن آسٕنۍ تازٕ نِشان۔ تِم تازٕ نِشان کم ٲسۍ؟ سُہ اوس امام سجاد گرٕ پتہٕ گرٕ پھیوٗرمُت۔ آز دِمو أسۍ تسلیم، ییٚتہِ چھِ لۄکٕٹۍ بچہِ اَسہِ، لۄکٕٹۍ بچہِ تہٕ بچی چھِ ییٚتہِ۔ آز دِمو تسلیم، امام حسینٕنۍ پارے جگر، ییٚمِس فاطمہ اوس ناو، ییٚمِس سکیٖنہ چھُ۔ سکیٖنَس ٲس لۄکچارسٕے موج گُزریمٕژ۔ تٔمِس اوس کُن اسحاق۔ لہذا سکیٖنہ ٲس نہٕ پننہِ ماجہِ زانان کِہیٖنۍ۔ سکیٖنَس اوس مول تہِ امام حسین، موج تہِ امام حسین۔ تَوَے ٲس سکیٖنہ راتَس شۄنٛگان پننِس بابہٕ سٕنٛدِس سیٖنَس پٮ۪ٹھ۔ موج ما ٲسٕس؟ لۄکچارٕ پٮ۪ٹھَے ٲس امام حسینن رٔچھمٕژ، پانَس سۭتۍ پَکنٲومٕژ۔ تَوَے چھِ حضرت سکیٖنہ اَتھ نٲزَس پَتہٕ پَتہٕ گرٛاو کران۔ دَپان چھَس، بابا، ژےٚ چھے پَے کہِ چانہِ کاچھِ کورِ اوس نہٕ أکِس راتَس تہِ ژےٚ بغٲر آرام یِوان۔ بابا، ژےٚ ما گژھِ بہٕ مٔشتٕے؟ دوٚیِم گرٛاو کٔرنَس۔ دوٚپنَس، بابا، ژےٚ چھے پَے، سکیٖنَس اوس نہٕ نامحرم مردن سۭتۍ پکنس عادت کِہیٖنۍ۔ بابا، ژٕ کِتھ پٲٹھۍ چھُکھ وٕچھان، اَسہِ چھِ یِم نامحرم کٲنٛسہِ پکان؟ بیٛاکھ گرٛاو تَتھ کٔرنَس۔ دوٚپنَس، بابہٕ، ژٕ وَن تہٕ مےٚ چٲنِس اَتھ نوٗرٕ بٕتھِس کٔمۍ چیٖزن کھٲجہِ گرد؟ اَتھ کیٛازِ پیٚیہِ ژےٚ گرد؟ اَتھ کیٛازِ پیٚیہِ ژےٚ گرد؟ ألا لعنة الله على القوم الظالمين، سيعلم الذين ظلموا أي منقلب. یِہوٚے جناب حضرت سکیٖنہ ییٚلہِ گردٕ غُبارس ٲس پیٚمٕژ ٲس شام کِس بٲنۍ وارس منٛز، کیٛاہ وَنان، فرماوان أمِس مُتعلِق جناب زینب کبریٰ۔ یہِ چھَم تٔسۍ بٲے سٕنٛز جِگرٕ پیٚمٕژ گرٕ۔ بابس ژھانڈان آے مصیبت پیش آم بیبی، یہِ چھم تٔسۍ بٲے سٕنٛز جِگر پیٚمٕژ گرٕ۔ بابس کتھ حالس منٛز جناب حضرت سکینہ پیٚمٕژ؟ یعنی یہِ چھُ اکھ، یعنی یِتھ پٲٹھۍ حضرت رقیہ مشہوٗر چھےٚ، سۄ دفن گٔیہِ قٲد خانس منٛز، مگر أمِس حضرت سکینس کیٛاہ ووٚن زمانن پیش؟ یی بیان کران أمِس گوٚو کیٛاہ جناب زینب کبریٰ۔ یہِ چھم تٔسۍ ہٕنٛز بٲے سٕنٛز جِگر پیٚمٕژ گرٕ۔ بابس ژھانڈان کیٛاہ کیٛاہ پیش آم سُہ چون بادشاہ۔ تَس چھُنہٕ کامٕے کربلا مور۔ چون بادشاہ۔ کربلا مور۔ یہِ دوٚپ سُہ بیٖبی زینبن چار۔ مارگن کوٚر۔ جزاک اللہ خیرا کثیرا۔ ہدیہ امام زمانہ عجل اللہ تعالیٰ فرجہ، بلند تر صلوات۔ پننہِ پننہِ صحت و سلامتی خٲطرٕ، یُس اَسہِ نگران سیکرٹری چھُ، أمۍ سٕنٛدِ سلامتی خٲطرٕ، یا یِم ممبران زونل باڈی چھِ، یِہنٛدِ سلامتی خٲطرٕ، آغا صٲب چھُ، یِہنٛدِ سلامتی خٲطرٕ، تمامن ہٕنٛدِ صحت و سلامتی خٲطرٕ کٔرِو بلند اکھ صلوات۔ اللہم صل علی محمد و آل محمد وعجل فرجہم۔ بہٕ چھُس دعوت وۄنۍ دِوان مکتبہ امامیہ دانسیرہ ایمن زہرا، ییٚمۍ سُنٛد عنوان چھُ نوحہ، تِمن ہُنٛد ڈائسس پٮ۪ٹھ تشریف۔ اَمہِ پتے گژھِ اذان، اَمہِ پتہٕ آسہِ نماز باجماعت۔ یِم اَسہِ یَپٲرۍ یِم کورِ چھِ یا معلمہ آسن، یوٚتام میل حضرات نماز پرن، توٚتام کرن یِم طعامُک تناول نیٚبرٕ کنہِ ٹینٹس منٛز۔ ہدیہ امام زمان عجل اللہ تعالیٰ فرجہ، بلند تر صلوات۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. زینب چھےٚ زنجیٖر للوان، مارگن کوٚرُن۔ أمِس بچی ہٕنٛدِ صحت و سلامتی خٲطرٕ کٔرِو بلند تر صلوات۔ بہٕ چھُس بیٚیہِ تہِ گُزٲرِش کران، نٮ۪ماز چھےٚ باجماعت، اذان گژھِ، یِم لۄکچہِ لۄکچہِ کورِ یا مٲلۍ ما چھِ، یِہِنٛدِ خٲطرٕ چھُ تامُک بندوبست، یوٚتام أسۍ باجماعت نٮ۪ماز پرو۔ تہٕ تَمہِ پتہٕ یِن کورِ یور تہٕ أسۍ کرو پتہٕ باقٕے یِم میل حضرات یا ٹیٖچر یا۔